یُس میٲنۍ نبیَن لختِ جگر بنوومُت اوس سیدنا امام حسین شہید دشتِ کربلا۔ ہُتھ زمینس منٛز اوس نہٕ آبٕے، مگر رۄبن سوٗز آب۔ کیازِ؟ العطش اوس امہِ ساتن کران سیدنا اسماعیل علیہ السلام۔ مگر ییٚمہِ ساتن کربلہٕ کِس میدانس منٛز اوس سیدنا امام حسین رضی اللہ تعالیٰ عنہ، آب آو بند کرنہٕ۔ یِتھ پٲٹھۍ تڑپان اوس پننہِ جایہِ، پننِس شہرس منٛز، اکھ اکھ دۄہ اوس گژھان، اکھ اکھ قیامت، اکھ اکھ ساعت اوس گژھان، اکھ اکھ قیامت۔ خبر اولادس آسیا تریش، خاندارنہِ آسیا تریش، کھٮ۪نہٕ خٲطرٕ آسیا کینٛہہ۔ یہِ اوس محسوٗس کران کُس؟ ابراہیم علیہ السلام پننہِ گرِ۔ یِتھے پٲٹھۍ روضہ پاکس منٛز اوس تشریف تھٲوِتھ محمد رسول اللہ۔ تریشہِ ہوٚت آو تھاونہٕ امام حسین رضی اللہ تعالیٰ عنہ۔ میون نبی آسہِ ہے نہٕ تتہِ آرامس منٛز۔ میون نبی آسہِ ہے نہٕ آرامس منٛز۔ اور وۄنۍ اگر دعائے ہاجرہ علیہ السلام سۭتۍ یا دعائے ابراہیم علیہ السلام سۭتۍ اللہ تعالیٰ ہن مکس منٛز کوٚر کُس آبِ زمزم؟ کیٛاہ نبی صلی اللہ علیہ وسلم سٕنٛدِ دعا سۭتۍ ہیٚکہِ ہا نہٕ اتھ کربلہٕ کِس میدانس منٛز امہِ نہرِ فرات ورٲے آب نیٖرِتھ کینٛہہ؟ ہیٚکہِ ہا نہٕ نیٖرِتھ؟ دٔپِو، ہوس صاحب زمزم کُس؟ اسماعیل علیہ السلام اوس صاحب زمزم، مگر میون نبی اوس صاحب حوض کوثر۔ اور بیٚیہِ اوس رۄبن عطا کوٚرمُت۔ اور ایمان چھُ، سون ایمان چھُ ییٚمہِ کتھِ ہُنٛد دعویٰ کران۔ اگر اسماعیل علیہ السلام سٕنٛدِ العطش کرنہٕ سۭتۍ، ہاجرہ علیہ السلام سٕنٛدِ دعا سۭتۍ، ابراہیم علیہ السلام سٕنٛدِ دعا سۭتۍ اللہ تعالیٰ ہن آبِ زمزم کوٚر کتہِ؟ اتھ مکہ چہِ سرزمینہِ اندر۔ مگر اگر میون نبی یژھِ ہا، سُہ انہِ ہا آبِ زمزمٕے کوٚت، حوض کوثرٕے کوٚت؟ کربلا کِس میدانس منٛز۔ کیازِ ییٚمہِ ساتہٕ مٲلِک چھُ کانٛہہ یِوان بناونہٕ، ذمہٕ دٲری، وۄنۍ چھُ مٲلِک سُنٛد یژھُن، ییٚتٮ۪ن سُہ حوض کوثر ضروٗرت پیٚیَس، تتٮ۪ن ہیٚکہِ کٔڑِتھ۔ تتٮ۪ن ہیٚکہِ حوض کوثر نیٖرِتھ، زمزمٕچ چھَنہٕ کتھٕے۔ مگر میرے نبی نے چاہا نہیں، چاہا نہیں، یوٚژھُے نہٕ میٲنۍ نبیَن۔ تِکیازِ یِتھ پٲٹھۍ میون نبی تمام نبیَن ہُنٛد سردار چھُ، آزمٲیش تہِ آیہِ تِہنٛدِ کھۄتہٕ زیادٕ۔ لہذا یہِ آزمٲیش کٔر پسند پننہِ خٲطرٕ تہٕ پننِس عیالس خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِہنٛدِ ذٔریعہٕ یہِ آزمٲیش منٛز ترٛاونہٕ آو، یِمو یہِ ظُلم کوٚر، دراصل تِم گٔے امہِ سۭتۍ زیادٕ ذلیل تہٕ خوار۔ تِم گٔے امہِ سۭتۍ زیادٕ ذلیل تہٕ خوار۔ تہٕ بہرحال میانیو عزیزو، یہِ اوس آزمٲیش ہٕنٛز ذِکر، یِہوٚے گٔے قۄربٲنی۔ یعنی ییٚتٮ۪ن اسماعیل علیہ السلام سٕنٛز قۄربٲنی رۄبن یۄژھ ابراہیم علیہ السلامس نِش، اتٮ۪ن چھُ قۄربٲنی یس بدلٕے کُس تام درس دِوان۔ اتٮ۪ن چھُ ظٲہِر ژےٚ یہِ جانور ذبح کرُن، مگر اصل مقصد چھُ بدل۔ اصل مقصد چھُ بدل۔ ییٚمہِ ساتہٕ توے کیٛاہ چھُ حُکم آمُت، یہِ پانے گژھِ یہِ جانور ذبح کرُن؟ کیٛازِ؟ ژٕ آسکھ اکہِ طرفہٕ ظٲہِرن أمِس جانور سٕنٛزِ گردن پٮ۪ٹھ شاخ چلاوان، دراصل گژھکھ ژٕ پننٮ۪ن نفسٲنی خوٲہِشن تہِ خش کرُن۔ اگر نفسٲنی خوٲہِش برابر روزٕ نا، تیٚلہِ چھُے نہٕ قۄربان کوٚرمُت۔ تیٚلہِ کیٛاہ قۄربان؟ تیٚلہِ چھُ یِتھ ذبح کران دۄہس منٛز ہتہٕ بٔدی اکھ پُج۔ چھُنہ کران؟ پُج چھُنہ کران ذبح؟ تیٚلہِ وَنو تَتھ تہِ قۄربان؟ عام نا عام ذبح یُس کران چھُ ماز حٲصِل کرنہٕ خٲطرٕ۔ ہُتھ ذبحس تہٕ یتھ ذبحس چھِ فرق۔ ظٲہِرن چھِ تِمے آداب، ظٲہِرن چھِ تِمے شرائط اتھ ذبحس تہِ، مگر کیٛاہ تام چیٖز چھُے ژےٚ سُہ بیدار کرُن پنُن پان، بیدار کرُن پنُن پان، بیدار کرُن، ہُشار کرُن۔ ژےٚ چھُے تِمن تمام خواہشن خش کرُن۔ اگر توٚگُے کرُن خش، تیٚلہِ چھِ چٲنۍ قۄربٲنی۔ اگر نہٕ توٚگُے، تیٚلہِ کوٚرُکھ ماز حٲصِل، یُس دۄہس منٛز کۭتیاہ پھِرِ ماز أسۍ کھٮ۪وان چھِ۔ تہٕ بہرحال میانیو عزیزو، اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔